بچو، السلام علیکم۔ اَسہِ پوٚر راتھ ٲٹھمہِ ہُنٛد سبق مخدوٗم صٲب۔ آز کرو أسۍ اَمِکۍ سوال۔ آز چھِ اَسہِ سوالَن جواب لیکھٕنۍ۔ گۄڈٕنیُک سوال چھُ، مخدوٗم صٲب کر تہٕ کَتہِ ٲسۍ زامٕتۍ؟ جواب گوٚو، مخدوٗم صٲب ٲسۍ 900 ہِجری منٛز زٲنہٕ علاقہٕ کِس تُجر گامَس منٛز زامٕتۍ۔ مخدوٗم صٲبنِس لۄکچارَس مُتعلِق لیکھِو پانٛژھ جُملہٕ۔ گۄڈٕنیُک گوٚو، مخدوٗم صٲب ٲسۍ لۄکچار پٮ۪ٹھَے خۄش کلام تہٕ پٔزۍ، آوارٕ شُرٮ۪ن نِش ٲسۍ لوٚب روزان۔ لوٚب روزُن گوٚو دوٗر روزُن۔ خاموشی تہٕ تنہٲیی ٲسۍ پسنٛد کران۔ گِنٛدنَس درٛۄکنَس ٲسۍ نہٕ زیادٕ لٲرۍ، زیادٕ گِنٛدان ٲسۍ نہٕ تِم کینٛہہ۔ بیٚیہِ ٲسۍ خاموشی تہٕ تنہٲیی، تنہٲیی گوٚو کُنُے زوٚنُے ٲسۍ روزان پسنٛد روزان کرُن۔ تیٖر اندٲزی تہٕ گُرۍ سوارِ ہُنٛد اوسُکھ شوق۔ مخدوٗم صٲب کَمو ناوو سۭتۍ چھِ یاد یِوان کرنہٕ؟ مخدوٗم صٲب چھِ محبوٗب العالم تہٕ سلطان العارفیٖن ناوو سۭتۍ یاد یِوان کرنہٕ۔ مخدوٗم صٲب کیٛاہ نصیحت ٲسۍ لوٗکَن کران؟ مخدوٗم صٲب ٲسۍ لوٗکَن خۄداوندِ کریٖم سٕنٛز عبادت، رٕژٕ کامہِ، نیک عملہٕ تہٕ حلال رِزِق کھٮ۪نٕچ نصیحت کران۔ پوٗنٛژِم سوال گوٚو، مخدوٗم صٲبُن آستان کَتھ جایہِ چھُ تہٕ اَتہِ کَر چھُ مٲلہٕ لگان؟ مخدوٗم صٲبُن آستان چھُ کوہِ مارانَس پٮ۪ٹھ تہٕ اَتہِ چھُ پرٛٮ۪تھ ؤری 26مہِ صفرٕ مٲلہٕ لگان۔ بچو، اَمہِ پتہٕ چھِ اَسہِ یِم محاورٕ، یِم چھِ اَسہِ جُملن منٛز استعمال کرٕنۍ۔ گۄڈٕنیُک گوٚو لوٚب روزُن۔ لوٚب روزُن گوٚو دوٗر روزُن۔ لوٚب روزُن گوٚو دوٗر روزُن۔ دَپان، بُرٕ کامیو نِش ہسا گژھِ لوٚب روزُن۔ لوٗر روزُن۔ لوٗر روزُن گوٚو کٲنٛسہِ چمچٕگی کَرٕنۍ، کٲنٛسہِ پَتہٕ پَتہٕ پَکُن۔ دَپان، پَنٕنۍ کٲم گژھِ پانہٕ کَرٕنۍ، کٲنٛسہِ گژھِ نہٕ لوٗر روزُن۔ تھدِ تھدِ پَرُن۔ قرآن شریٖف گژھِ تھدِ تھدِ پَرُن۔ لول بَرُن گوٚو ماے محبت بٲگراوُن۔ دَپان، سارنٕے گژھِ لول بَرُن۔ اَسمانہٕ پیوٚن۔ دَپان، اکبرن ییٚلہِ بٲے سٕنٛدِ حٲدثٕچ خبر بوٗز، زَن پیوس اَسمانہٕ۔ ٹاٹھیو بچو، تُہۍ لیکھِو یِم سوال پانٛژھ، بیٚیہِ یِم محاورٕ پننہِ کاپی پٮ۪ٹھ۔ پگاہ چھِ اَسہِ بیٚیہِ تہِ کینٛہہ کٲم اَتھ، اِنشاء اللہ سُہ کَرو أسۍ پَتہٕ پگاہ۔